راتھ گٔے أکسٕے حٲدثس اندر ترٛےٚ گوٚبرۍ ییٚمہِ دُنیا رۄخصت۔ اکھ چھُ زخمی، اکھ چھُ ییٚمہِ علاقُک روزن وول تہِ۔ پروردگارا، ترٛٮ۪شوٕنی ہٕنٛدٮ۪ن والدینن کر صبر جمیل عطا، صبر و استقامت عطا۔ ییٚتہِ اور دِ حٲدثاتو نِش نجات، مگر مٲلۍ تہِ تھٲیِن خیال۔ قصوٗر چھُو پانس، معصوٗمن چھُو گٲڑۍ دِوان، معصوٗمن چھُو بایکہٕ دِوان، معصوٗمن چھُو تِم فیسلٹیز دِوان، یِم آسن وٕنۍ 9تھس، 10تھس، 11تھس، 12تھس پران، یِمن دِژوٕ تھار چلاونہٕ خٲطرٕ۔ اتھ ایج چھِ ونان ڈارک ایج۔ یہِ چھِ آسان انیر انسانس، أمِس چھُنہٕ تمیٖز آسان کینٛہہ۔ مےٚ کۭژاہ سپیڈ پزِ تھاوٕنۍ، مےٚ کِتھ پٲٹھۍ پزِ پکُن۔ کم از کم دِیِو میچور گژھنہٕ پننٮ۪ن اولادن۔ لاڈ پیار تہِ گوٚو پوٚزُے، لیکن یہ صحیح نہیں ہے۔ ژٕ چھُکھ 6 وُہرِس بچس بایک دِوان، ژٕ چھُکھ شیٚیمہِ پرن وٲلِس بچس گٲڑۍ دِوان، یہِ چھُنہٕ صحیح۔ پتہٕ چھِ دِوان نرِ آسمانس تہٕ زنٛگہٕ زٔمیٖنس، مگر ییٚلہِ حٲدثہٕ چھُ گژھان، پتہٕ چھِ نرِ پِلان آسمانس تہٕ زنٛگہٕ زٔمیٖنس۔ پتہٕ چھِ صرف موج واہ واہ کران، پتہٕ چھِ موج صرف واہ ویلا کران، پتہٕ چھِ موج صرف ودان۔ میانیو عزیزو، میانیو گوٚبرو، تُہۍ تہِ تھٲیِو خیال۔ مول اگر تۄہہِ پیار و محبت چھُ کران، تُہۍ مہٕ کٔرِو تٔمۍ سٕنٛدٮ۪ن اُمیدن ادل تہٕ بدل۔ تُہۍ مہٕ کٔرِو پنُن پان حٲدثُک شکار۔ کیازِ فتویٰ تھٲیِو یاد، علماء چھِ لیکھان، ابن باز باقٕے دپان، روڈس یہِ سپیڈ لِمٹ آسہِ، اگر تمہِ علاوٕ پکن وول آسہِ ڈرائیور، 60 چھِ سپیڈ لِمٹ، ہے 60 پٔکِو سا۔ علامہ ابن باز تہٕ باقٕے علماء چھِ لیکھان، اگر امہِ علاوٕ اوس ڈرائیور پکان، پتہٕ گوس حٲدثہٕ یا سۄ یِیَس خودکشی مُجرا۔ سۄ یِیَس کیٛاہ مُجرا؟ واریاہ حٲدثہٕ چھِ گژھان، تِمن چھِ خودکشی لیکھنہٕ یِوان۔ تِم چھِ آسان 120 پکان، تِم چھِ آسان 130 پکان۔ امہِ نِش رُکٲیہُکھ پنٕنۍ اولاد۔ اور انتظامیہ چھِ سٲنۍ گُزٲرِش، یِم یِم معصوٗم چھِ، یِم کٔرِہُکھ قابوٗ۔ یِمن معصوٗمن مہ کٔرِو تُہۍ الو۔ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرِو باضٲبطہٕ طور تنبیہ۔ یُس شیٚیمہِ ہٕنٛدِس بچس بایک دی، تٔمۍ سُنٛد مول موج أنِہُن باضٲبطہٕ تادیبی کاروٲیی اندر۔ یہ اسلام نہیں ہے، یہ محبت کا تقاضا نہیں ہے، یہ لاڈ پیار نہیں ہے، یہ خود آپ اپنے بچوں کو موت کی نیند سلاتے ہو۔ خود اپنے بچے کو موت کی نیند سلاتے ہو، یہ اپنا قصور ہے۔